وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ عزیز طلباء، تۄہہِ چھُ پتہ، آز چھِ أسۍ پران مضاف، ہاں؟ مضاف اور مضاف الیہ۔ مضاف اور مضاف الیہ۔ مضاف اور مضاف الیہ۔ مضاف تہٕ مضاف الیہ۔ گۄڈٕنِچ کَتھ چھِ تھاوٕنۍ یاد، یہِ مضاف کَتھ چھِ أسۍ وَنان تہٕ مضاف الیہ کَتھ چھِ أسۍ وَنان؟ مضاف کَتھ چھِ أسۍ وَنان تہٕ مضاف الیہ کَتھ چھِ أسۍ وَنان؟ مضاف چھِ وَنان یَتھ اضافت کَرو، یَتھ اضافت کَرو۔ جس کو ہم اضافت کرتے ہیں۔ یتھ أسۍ اضافت چھِ کران، یتھ أسۍ اضافت چھِ کران، تتھ چھِ ونان مضاف۔ تتھ کیٛاہ چھِ ونان؟ مضاف۔ مضاف۔ مضاف الیہ کتھ چھِ ونان؟ بہٕ دِمہٕ مثال پتہٕ انشاءاللہ برونٛٹھ کُن پانے۔ مضاف الیہ کتھ چھِ ونان؟ جس کی طرف، جس کی طرف ہم اضافت کرتے ہیں۔ یتھ کُن أسۍ اضافت کرو، یتھ کُن أسۍ اضافت کرو۔ مضاف چھِ ونان یتھ اضافت کرو، مضاف الیہ چھِ ونان یتھ کُن أسۍ اضافت کرو۔ سمجھ آوا؟ ہاں۔ بہٕ دِمہٕ تۄہہِ مثال ییٚتھس، أسۍ لیکھو ییٚتھس قلم قاسم۔ قلم قاسم۔ قاسم۔ قلم قاسم۔ یِم چھِ زٕ لفظ اَسہِ نِش۔ قلمٕچ اضافت چھِ أسۍ کران قاسمس کُن۔ قلمٕچ اضافت چھِ أسۍ کتھ کُن کران؟ قاسمس کُن۔ گوٚو قاسم بنہِ مضاف الیہ۔ مضاف الیہ۔ الیہ۔ اور قلم بنہِ مضاف۔ قلم کیٛاہ بنہِ؟ مضاف۔ یتھ کٔر اَسہِ اضافت قلمس، یتھ کُن کٔرٕس اضافت۔ سُہ گوٚو مضاف الیہ۔ یتھ کرو سُہ گوٚو مضاف۔ مضاف۔ سمجھ آوا؟ اہن حظ۔ یتھ کیٛاہ کرو أسۍ ترجمہٕ اردوس منٛز؟ قاسم کا قلم۔ قاسم کا قلم۔ کا، کی، کے، را، ری، رے۔ نانی نے، ہاں؟ کا، کی، کے، را، ری، رے۔ یتھ چھِ ترجمہٕ نیران آسہِ، دپان گژھِ یہِ چھُ مضاف تہٕ مضاف الیہ۔ کیٛاہ چھُ؟ مضاف تہٕ مضاف الیہ۔ سمجھ آوا؟ قلم قاسم۔ تۄہہِ تھوٚوٕ یاد؟ قاسم کا قلم۔ بیٛاکھ مثال نِمہٕ ییٚتھس، شاباش۔ کتاب اللہ۔ کتاب اللہ۔ کتابہِ چھِ اضافت کٔرِتھ۔ اہن حظ۔ کتابہِ چھِ اضافت کٔرِتھ۔ یہِ کُن کٔرِتھ چھس، سُہ گوٚو مضاف الیہ۔ مضاف الیہ، اہن حظ۔ سمجھ آوا؟ اہن حظ۔ کتابہِ چھِ کٔرِتھ اضافت۔ کتابہِ چھِ کٔرِتھ اضافت۔ اضافت۔ یہِ کُن کٔرِتھ چھس، سُہ گوٚو مضاف الیہ۔ اہن حظ۔ سُہ کیٛاہ گوٚو؟ مضاف الیہ۔ گوٚو، یہِ بنیو مضاف۔ یتھ کُن کٔرِتھ چھس، سُہ بنیو مضاف الیہ۔ اہن حظ۔ سمجھ آوا؟ اہن حظ۔ یہِ گوٚو مضاف، یہِ کیٛاہ گوٚو؟ مضاف الیہ۔ ترجمہٕ کیٛاہ نیرِ اَسہِ؟ اللہ کی کتاب۔ اللہ کی کتاب۔ کتھ آیا سمجھ؟ اہن حظ۔ گوٚو مضاف تہٕ مضاف الیہس منٛز چھُ کا، کی، کے، را، ری، رے ترجمہٕ نیران اَسہِ۔ اور ترجمہٕ چھُ پٮ۪وان الٹہٕ کرُن، ہے چھُنہٕ ترجمہٕ نیران کینٛہہ۔ کتھ آیا سمجھ؟ اہن حظ۔ کیٛازِ یہِ چھُ مرکب ناقص آسان، غیر مفید آسان۔ مرکب غیر مفید آسان۔ سمجھ آوا؟ اہن حظ۔ یہِ چھُ دوٚیِم جُز آسان، گۄڈٕنِکِس چھُ قید۔ اچھا، بہرحال وننٕچ غرض چھِ مےٚ یہِ کہِ یُس کتاب چھِ، یہِ چھُ مضاف، اتھ چھِ اضافت کٔرِتھ اللہس کُن۔ یہِ بنیو مضاف الیہ، یہِ بنیو مضاف الیہ۔ یتھ کُن اتھ کٔرِتھ اضافت چھِ، یہِ گوٚو مضاف الیہ، یہِ گوٚو مضاف۔ وۄنۍ چھِ تھاوٕنۍ کتھ یاد، یتھ مضافس پٮ۪ٹھ چھِنہٕ تنوین یِوان کینٛہہ۔ یہِ چھِ تھاوٕنۍ یاد، مضاف پر تنوین نہیں آتی ہے۔ مضاف پر، یہِ آسہِ تۄہہِ لیوٗکھمُت ڈیفینیشن، أسۍ واتو وۄنۍ سیوٚدُے۔ أسۍ یِمو وۄنۍ ہیوٚر کُنتھ بیٚیہِ۔ مضاف پر، مضاف پر۔ مضافس پٮ۪ٹھ، کٲشِر پٲٹھۍ۔ تنوین اور الف لام۔ نہیں آتی ہے۔ مُضافَس پٮ۪ٹھ چھُنہٕ تنویٖن تہٕ الف لام یِوان کینٛہہ۔ تۄہہِ وٕچھوٕ مےٚ دِژ مِثال ییٚتھَس کِتابُ اللہِ۔ کِتابُ اللہِ۔ یہِ گوٚو مُضاف سیوٚدُے۔ گوٚو نا مُضاف؟ اہن حظ۔ یَتھ چھِ، اگر مُضاف أسۍ وَنو، یَتھ کیٛاہ وَنو أسۍ؟ مُضاف۔ یَتھ پٮ۪ٹھ چھُنہٕ تنویٖن یِوان کینٛہہ۔ شاباش۔ نہ چھِ الف لام یِوان۔ فِکر تٔر؟ اہن حظ۔ آ۔ دوٚیِم کَتھ، یُس یہِ مُضاف اِلیہ چھُ آسان، کیٛاہ چھُ آسان؟ مُضاف اِلیہ۔ یعنی یَتھ کُن أسۍ اِضافت کرو۔ تُہۍ ہیٚکِو کُنہِ تہِ جایہِ کانٛہہ تہِ مِثال لیکھِتھ۔ فِکرِ توٚرا؟ اہن حظ۔ یَتھ کُن أسۍ اِضافت کرو، سُہ مُضاف اِلیہ چھُ ہمیشہ آسان مجروٗر۔ مُضاف اِلیہ۔ اَتھ لیکھو أسۍ سیوٚدُے پننٮ۪ن وٲڈن منٛز ہمیشہ مجروٗر ہوتا ہے۔ مُضاف اِلیہ پٮ۪ٹھ چھُ ہمیشہ یِوان لاسٹس کیٛاہ؟ زیر۔ زیر۔ مُضاف اِلیہ چھُ لاسٹس منٛز ہمیشہ کیٛاہ؟ زیر۔ زیر۔ تھوٚو یاد؟ اہن حظ۔ گوٚو مُضاف چھِ وَنان تَتھ ییٚلہِ اِضافت کرو۔ مُضاف اِلیہ چھِ وَنان تَتھ یَتھ کُن اِضافت کرو۔ سمجھ آوا؟ اہن حظ۔ اچھا، وۄنۍ چھِ مِثال ییٚتھَس کِتابہِ منٛز، دروسَس منٛز چھِ کِتاب، أمۍ چھُ لیوٗکھمُت اَتھ مِثال، بَیتُ التاجرِ۔ کیٛاہ چھِ مِثال لیچھمٕژ؟ بَیتُ التاجرِ۔ تاجرِ۔ سمجھ آوا؟ اہن حظ۔ وٕچھِو۔ یَتھ چھِ اِضافت کٔرِتھ۔ اہن حظ۔ کَتھ چھِ اِضافت کٔرِتھ؟ بَیتَس۔ بَیتُس۔ بَیتُس۔ کَتھ چھِ کٔرِتھ اِضافت؟ بَیتُس۔ کُکُن چھِ اِضافت کٔرِتھ؟ تاجرَس کُن۔ تاجرَس کُن چھِ گَرَس کٔرِتھ اِضافت۔ اہن حظ۔ سمجھ آوا؟ اہن حظ۔ یہِ بَنیو مُضاف، یہِ بَنیو مُضاف اِلیہ تاجر۔ سمجھ آوا؟ اہن حظ۔ مُضافَس پٮ۪ٹھ چھَنہٕ تنویٖن یِوان کینٛہہ، مُضافَس پٮ۪ٹھ چھُنہٕ الف لام یِوان کینٛہہ۔ سمجھ آوا؟ اور یُس یہِ مُضاف اِلیہ، اَتھ کیٛاہ چھِ لاسٹَس آسان؟ زیر۔ تۄہہِ توٚرا سمجھ؟ اہن حظ۔ آ، ییٚلہِ تہِ تۄہہِ اَتھ وۄنۍ ترجمہٕ کرُن آسہِ، تُہۍ کیٛاہ ؤنِو شاباش ییٚلہِ؟ تاجر کا گھر۔ تاجر کا گھر۔ اَتھ چھُ اُلٹا آسان ترجمہٕ کرُن۔ اہن حظ۔ یہِ توٚرا؟ عربیَس منٛز چھُ گۄڈٕنیتھ یِوان مُضاف، عربی میں۔ عربی میں۔ گۄڈٕنیتھ، پہلے مُضاف، پھر مُضاف اِلیہ آتا ہے، مگر اردو میں الٹا، مگر اردو میں اس کا متضاد، متضاد آتا ہے۔ یعنی اردوس منٛز چھُ الٹہٕ یِوان۔ بَیتُ التاجرِ، اَتھ کیٛاہ کرو أسۍ شاباش ترجمہٕ؟ تاجر۔ تاجر کا گھر۔ وٕچھِو، یُس یہِ تاجر چھُ، یہِ چھُ مُضاف اِلیہ۔ چھا؟ اہن حظ۔ گھر چھُ مُضاف۔ مُضاف۔ عربیَس منٛز آو گۄڈٕ مُضاف، پتہٕ آو مُضاف اِلیہ۔ اردوس منٛز گۄڈٕ مُضاف اِلیہ، پتہٕ مُضاف۔ مُضاف۔ سمجھ آوا؟ اہن حظ۔ یہِ چھُ یتھ دروسس منٛز لیکھِتھ۔ اَمہِ پتہٕ چھُ لیکھِتھ بیٚیہِ جایہِ، امام المسجد، بیٛاکھ مِثال چھُ لیوٗکھمُت اَتھس۔ یہِ چھُ منٛزٕ منٛزٕ کڑان یِم پوینٹ اَتھ جملن منٛز کیٛاہ کیٛاہ چھُ استعمال کٔرِتھ۔ بیٛاکھ پوینٹ چھُ امام المسجد۔ امام المسجد۔ اَتھ چھُ برونٛٹھ لیکھِتھ والے بَیتُ التاجرِ امام المسجد۔ بَیتُ التاجرِ ہو، ہاں؟ بَیتُ التاجرِ امام المسجد۔ وٕچھِو، ییٚتہِ چھُ مُضاف، یہِ گوٚو مُضاف اِلیہ۔ یہِ چھِ اِضافت کٔرِتھ تاجرس۔ تاجرس۔ تھوٚو یاد؟ اہن حظ۔ یِتھَے پٲٹھۍ چھُ امام المسجد۔ امام المسجد۔ یہِ گوٚو مُضاف، یہِ گوٚوس مُضاف اِلیہ۔ فِکرِ توٚرا؟ اہن حظ۔ مسجد کے سامنے۔ امام گوٚو اِمامٕے، امام گوٚو سامنے۔ امام کیٛاہ گوٚو؟ سامنے۔ سامنے۔ مسجد کے سامنے۔ یہِ کا کتھ کٔر اَسہِ ترجمہٕ؟ کا کے مُضاف تہٕ مُضاف اِلیہ۔ مُضاف تہٕ مُضاف اِلیہ۔ سمجھ آوا؟ اور مُضاف اِلیہ چھُ ہمیشہِ کیٛاہ یِوان؟ زیر۔ زیر یِوان۔ سمجھ آوا؟ بہٕ دِمہٕ تۄہہِ مِثال، ییٚلہِ أسۍ گۄڈٕنیتھ چھِ پران بسم اللہ۔ کیٛاہ چھِ أسۍ پران؟ بسم اللہ۔ یہِ چھُ اصلی یِتھ پٲٹھۍ۔ با گوٚو الگ۔ یہِ گوٚو حروفِ جر۔ اہن حظ۔ چھا؟ اَمہِ پتہٕ چھُ اسم۔ تَمہِ پتہٕ چھُ اللہ۔ کیٛاہ چھُ؟ اللہ۔ اللہ۔ وٕچھِو، با چھُ حروفِ جر۔ اہن حظ۔ چھا؟ أمۍ دِژ اسمس زیر۔ أمۍ کیٛاہ دِژ اسمس؟ زیر۔ یہِ چھُ پانہٕ مُضاف۔ یہِ بنٮ۪س مُضاف اِلیہ۔ یہِ چھُ پانہٕ مُضاف، یہِ کیٛاہ بنٮ۪س؟ مُضاف اِلیہ۔ گوٚو یتھ دِژ زیر مُضافن۔ سمجھ آوا؟ یتھ دِ زیر، با حروفِ جر۔ توے چھِ أسۍ پران بسم اللہ۔ یُس یہِ ہمزہ چھُ، کسرٕچ قرات کہِ وجہ سۭتۍ چھِ أسۍ کھٮ۪وان یہِ۔ سمجھ آوا؟ اتھ چھُ ژھوٚٹ قاعدٕ تھاوُن تہٕ یِہوٚے یاد، کسرٕچ قرات کہِ وجہ سۭتۍ گوٚو یہِ ڈِفکلٹ کٔرِتھ، توے موٗجوٗب چھُ تۄہہِ ہمزہ کھٮ۪وان۔ نتہٕ چھُ آسان اسمُن لفظ۔ سمجھ آوا؟ اصلی چھُ سمومُن لفظ، پتہٕ کیٛاہ بنیو اسمُن، اتھ چھِ تغیرات، تبدیلات گژھان صرفس منٛز، علم صیاغس منٛز، ییٚمہِ کِنۍ انشاءاللہ وارٕ کارٕ یہِ ٹاپِک أسۍ واتہِ، تَمہِ کِنۍ ہیٚچھناوو تۄہہِ یہِ کِتھ پٲٹھۍ چھِ تبدیلات گژھان۔ یِم تہِ یِن انشاءاللہ نیکسٹ لیکچرن منٛز یِن یِم۔ لہذا یہِ سمجھو تۄہہِ، یہِ گوٚو مضاف، یہِ کیٛاہ بنیو؟ مضاف۔ مضاف الیہ۔ یتھ دِژ حروفِ جرن زیر، مگر یتھ کٔمۍ دِژ زیر؟ مضاف۔ مضافن۔ تَمہِ پتہٕ چھُ الگ چیٖز یِوان، یہِ موصوف، اتھ دوٚیِم برونٛٹھ کُن، الرحمن صفت اول، صفت ثانیہ، سۄ چھِ الگ کتھ، مگر ییٚتہِ چھُ یہِ بنان مضاف الیہ۔ توٚروٕ کتھ یاد؟ اچھا، یِتھے پٲٹھۍ چھِ بیٛاکھ مثال چھِ أمۍ لیٖچھمٕژ کُنہِ جایہِ، خلف المدرسۃ۔ بیٛاکھ مثال، خلف المدرسۃ۔ یہِ چھِ بیٛاکھ مثال أمۍ لیٖچھمٕژ۔ تۄہہِ توٚروٕ فِکرِ مضاف تہٕ مضاف الیہ، ہاں؟ اہن حظ۔ آ، مضاف تہٕ مضاف الیہ۔ اَمہِ پتہٕ چھِ، اَمہِ مضاف تہٕ مضاف الیہ پتہٕ چھِ بیٛاکھ یُس زن لیسن چھُ، تتھ منٛز چھُ گۄڈٕنیتھٕے استعمال گوٚمُت أ۔ أ ووٚن اَسہِ، أ کیٛاہ گوٚو؟ کیٛاہ؟ کیٛاہ؟ یہِ چھُ نٔیِم سبق، الدرس التاسع۔ نٔیِم سبق۔ من هذا الرجل؟ یہ آدمی کون ہے؟ من هذا الرجل؟ یہ آدمی کون ہے؟ اورٕ چھُ واپس لیوٚکھمُت جواب، هو عباس۔ سیوٚدُے، هو عباس۔ عباس تاجر، عباس تاجر غنی۔ اچھا، اتہِ چھِ بیٛاکھ اکھ کتھ تھاوٕنۍ یاد، وٕچھو۔ یتھ سبقس منٛز چھُ وۄنۍ، یہِ چھُ نٔیِم سبق چھُ، اتھ منٛز چھُ أمۍ استعمال کوٚرمُت، اوٚتانۍ اوس مضاف تہٕ مضاف الیہ۔ سمجھ آوا؟ اہن حظ۔ اتھ منٛز چھُ أمۍ کوٚرمُت استعمال موصوف تہٕ صفت۔ کیٛاہ؟ موصوف تہٕ صفت۔ موصوف تہٕ صفت۔ موصوف تہٕ صفت۔ اتھ چھُ اَسہِ دوٚیِم ناو تھوٚومُت منعوت تہٕ نعت۔ اَسہِ چھُ سُہ تھوٚومُت، یہِ چھُ نٔوے تھوٚومُت۔ منعوت تہٕ نعت۔ موصوف تہٕ صفت۔ موصوف گوٚو ییٚمہِ سٕنٛدۍ أسۍ وصف بیان کرو۔ صفت گٔے یِم تٔمۍ سٕنٛدۍ أسۍ خصوٗصیات، خوٗبی بیان کرو۔ یِم تٔمۍ سٕنٛدۍ أسۍ بیان کرو، وصف بیان کرو، تَتھ چھِ وَنان صفت۔ موصوف گوٚو ییٚمہِ سٕنٛدۍ بیان کرو۔ فِکرِ توٚرا؟ اہن حظ۔ موصوف تہٕ صفت۔ اَتھ چھِ وَنان أسۍ دوٚیمِس صوٗرتس منٛز منعوت تہٕ نعت۔ نعت گٔے تعریٖف۔ ییٚمہِ سٕنٛدۍ أسۍ کران چھِ، تٔمِس چھِ وَنان منعوت۔ سمجھ آوا؟ أسۍ چھِ نعت شریٖف پران، ییٚمہِ سٕنٛدۍ أسۍ پران چھِ، سُہ گوٚو منعوت۔ منعوت، اہن حظ۔ یِم پتہٕ تعریٖف کران چھِس، تِم گٔے نعت۔ تھوٚوا یاد؟ اہن حظ۔ اچھا، اتھ موصوف تہٕ صفتس منٛز، یہِ روٗز یاد، موصوف۔ شاباش، موصوف کتھ چھِ أسۍ ونان؟ ییٚمہِ سٕنٛدۍ أسۍ تعریٖف بیان کرو، جس کی ہم تعریف سمپل ورڈن منٛز کرتے ہیں۔ سمجھ آوا؟ اہن حظ۔ صفت، تعریف، تعریفوں کو کہتے ہیں۔ روٗدا یاد؟ اہن حظ۔ موصوف کتھ ونان؟ ییٚمہِ سٕنٛدۍ أسۍ صفت بیان کرو۔ صفت کتھ ونان؟ ییٚمہِ پتہٕ أمِس تٔمِس وصف بیان کرو۔ سمجھ آوا؟ اہن حظ۔ اچھا، موصوف تہٕ صفت ییٚلہِ یِوان آسہِ، اتھ منٛز چھِ ژورن چیٖزن ہٕنٛز مطابقت ضروٗری۔ چار چیزوں میں مطابقت ضروری ہے۔ ژورن چیٖزن منٛز گژھِ ہِشر آسُن۔ کتھ منٛز؟ موصوف تہٕ صفتس منٛز۔ بورڈ بہٕ لیکھٕ پٮ۪ٹھ کنہِ بیٚیہِ، یہِ لیٖکھِو تۄہہِ۔ شاباش، موصوف کتھ چھِ وۄنۍ ونان؟ ییٚمہِ سٕنٛدۍ أسۍ تعریٖف بیان کرو۔ شاباش، یِم پتہٕ تعریٖف کروس، تِمن کیٛاہ چھِ ونان؟ صفت۔ وصف یِم بیان کروس۔ اچھا، اتھ منٛز کٔژن چیٖزن ہٕنٛز مطابقت گژھِ آسٕنۍ؟ ژورن چیٖزن ہٕنٛز، ہا؟ اتھ منٛز چھِ لیکھِتھ دروسس پٮ۪ٹھ یہِ کینٛہہ، بہٕ چھُس جنرل ونان نحوٕچ چھِ کتھ۔ ژورن چیٖزن ہٕنٛز مطابقت گژھِ آسٕنۍ، ژور چیٖز۔ سمجھ آوا؟ گۄڈٕنیُک، واحد، تثنیہ، تثنیہ، جمع۔ واحد، تثنیہ، جمع۔ دوٚیِم، مذکر، مؤنث۔ کٔژ آیہِ؟ زٕ۔ معرفہ، نکرہ۔ کٔژ آیہِ؟ ترٛےٚ۔ ترٛےٚ۔ ژوٗرِم اعراب۔ وٕچھِو، اگر موصوف واحد آسہِ، اگر موصوف واحد آسہِ۔ صفت تہِ گژھِ آسُن واحد۔ اگر موصوف تثنیہ آسہِ، صفت تہِ گژھِ آسُن تثنیہ۔ اگر موصوف جمع آسہِ، صفت تہِ گژھِ آسُن جمع۔ تھوٚو یاد؟ اگر موصوف مذکر آسہِ، صفت تہِ گژھِ آسُن مذکر۔ اگر موصوف مؤنث آسہِ، صفت تہِ گژھِ آسٕنۍ مؤنث۔ تھوٚو یاد؟ اَمہِ پتہٕ اگر موصوف معرفہ آسہِ، صفت تہِ گژھِ آسُن معرفہ۔ اگر موصوف نکرہ آسہِ، صفت تہِ گژھِ آسُن نکرہ۔ تھوٚو یاد؟ اچھا، اعراب۔ اعراب گوٚو زبر زیر پیش۔ یِتھ پٲٹھۍ أسۍ زبر زیر پیش چھِ وَنان علمِ تجویٖدس منٛز حرکات۔ تھوٚو یاد؟ یَتھ چھِ أسۍ وَنان اعراب۔ کَتھ؟ زبر زیر پیشس نحو صرفس منٛز۔ اعراب۔ تھوٚو یاد؟ اچھا۔ زبر زیر پیش کہِ حساب گژھِ برابر آسُن۔ اگر زبر آسہِ موصوفس پٮ۪ٹھ، صفتس پٮ۪ٹھ تہِ گژھِ زبر آسُن۔ موصوفس پٮ۪ٹھ آسہِ پیش، صفتس پٮ۪ٹھ تہِ پیش۔ موصوفس پٮ۪ٹھ آسہِ زیر، صفتس پٮ۪ٹھ تہِ زیر۔ یِمن ژورن چیٖزن منٛز گژھن آسٕنۍ دۄنوَے یِم ہِوی، سیم ٹُو سیم۔ سمجھ آوا؟ یِمن گژھِ آسُن سیم ٹُو سیم دۄنوٕنی، یِمن گژھن آسُن اُکُن یِکُن ڈٔلِتھ کینٛہہ۔ آ، تۄہہِ روٗزا کَتھ یاد؟ أسۍ دِمو یِتھے مثالہ کانٛہہ۔ وٕچھِو۔ رجل کریم۔ رجل کریم۔ سمجھ آوا؟ وٕچھِو۔ رجل واحد۔ ہاں؟ کریم واحد۔ چھنا؟ رجل مرفوع۔ کریم مرفوع۔ مرفوع مطلب کیٛاہ گوٚو؟ یَتھ پٮ۪ٹھ پیش یِوان چھُ، اَتھ چھِ وَنان رفع أسۍ۔ نحوس منٛز کیٛاہ چھِ أسۍ وَنان؟ رفع۔ رفع۔ رجل نکرہ، کریم نکرہ۔ ہاں؟ رجل مذکر، کریم مذکر۔ ژۄنوٕنی چیٖزن مُطابق اوسا یہِ ہیوٗے؟ چھا ہیوٗے؟ ییٚلہِ سیم چھُ ژورن، تیٚلہِ وَنو یہِ ہسا گوٚو موصوف، یہِ گوٚو صفت۔ یہِ گوٚو موصوف۔ یہِ گوٚو صفت۔ سمجھ آوا؟ ترجمہٕ کیٛاہ کَروس؟ مہربان آدمی۔ مہربان آدمی۔ ہٮ۪کو نہٕ ترجمہٕ کٔرِتھ کینٛہہ۔ نہ مضاف مضاف الیہس، نہ موصوف صفتس، نہ اسم اشارہ مشار الیہ۔ ییٚلہِ مبتدا بناوہون تیٚلہِ تہِ نہٕ ہے ترجمہٕ کینٛہہ۔ یِم چھِ ترٛےٚ کَتھٕ تھاونہِ یاد تۄہہِ۔ ییٚلہِ تہِ تُہۍ عربی لینگویج کُنہِ تہِ ساتہٕ سمکھِو یا عربی زبان کُنہِ تہِ ساتہٕ وٕچھِو یا عربی سینٹینس وٕچھُن، پتہٕ آسہِ ترجمہٕ تتھ کرُن۔ اگر اسم اشارہ مشار الیہ یِکوَٹَے مبتدا آسہِ بنٲوِتھ، تَمہِ گٔڑۍ کٔرۍزیو نہٕ ہے تہٕ ترجمہٕ کینٛہہ۔ سمجھ آوا؟ اگر مضاف تہٕ مضاف الیہ اوس، ہے کٔرۍزیو نہٕ ترجمہٕ، الٹہٕ کوٚر ترجمہٕ۔ موصوف صفت اوس، الٹہٕ کوٚر ترجمہٕ۔ فِکرِ توٚرا؟ ہے کوٚر ترجمہٕ۔ پتہٕ ییٚلہِ خبر آسہِ اَتھ یِوان، یا اگر یہِ مبتدا بناوہون، بیٛاکھ بناوہوس خبر، یا اگر یہِ بناوہون خبر، بیٛاکھ بناوہوس مبتدا، تتھ صوٗرتس منٛز ہیٚکہِ آرام سان امیُک ترجمہٕ ہے یِتھ۔ ادروایز ہیٚکو نہٕ اتھ ہے کٔرِتھ ترجمہٕ أسۍ کینٛہہ۔ سمجھ آوا؟ یِتھے پٲٹھۍ چھُ بیٛاکھ، أسۍ ہٮ۪کو ؤنِتھ اللہ رؤوف۔ اللہ، یا بدل کانٛہہ مثال دِمہٕ، سہل پہن مثال دِمہٕ بہٕ تۄہہِ۔ وٕچھِو، سمپل مثال، قلم جدید۔ قلم جدید۔ قلم جدید۔ یہِ گوٚو قلم مذکر۔ جدید تہِ گوٚوس مذکر۔ آسہِ اکھ کنڈِشن یِکوَٹَے۔ دوٚیِم، قلم واحد، جدید واحد۔ قلم اتھ پٮ۪ٹھ مرفوع۔ مرفوع، جدید مرفوع۔ قلم نکرہ، جدید نکرہ۔ ژوروے کنڈِشن گٔے فِٹ۔ گوٚو یتھ وَنو أسۍ، یہِ ہسا گوٚو موصوف قلم، یہِ گوٚو صفت۔ قلم گوٚو موصوف، جدید کیٛاہ گوٚو؟ صفت۔ ییٚمہِ سٕنٛدۍ چھِ أسۍ تعریٖف کران قلمہٕ سۭتۍ، یہِ گوٚو موصوف۔ تعریٖف چھِس کران جدید، یہِ ہسا چھُ نوٚو، یہِ گوٚو صفت۔ سمجھ آوا؟ وۄنۍ کیٛاہ کروس ترجمہٕ؟ نیا قلم۔ کیٛاہ کروس ترجمہٕ؟ نیا قلم۔ یہِ ہٮ۪کو نہٕ ؤنِتھ قلم نیا ہے، یہِ ہٮ۪کو نہٕ ؤنِتھ۔ آ، یہِ وَنو أسۍ تیٚلہِ، ییٚلہِ أسۍ وَنو ییٚتھَس۔ اگر بہٕ مثال ییٚتھَس لیکھٕ بہٕ یہِ، اگر بہٕ ییٚتھَس لیکھٕ القلم۔ کیٛاہ لیکھٕ؟ القلم۔ القلم جدید۔ القلم جدید۔ تیٚلہِ بَنہِ یہِ مبتدا خبر۔ یہِ بَنہِ حظ مبتدا، معرفہ چھُنہ؟ یَتھ ما روٗد، یہِ گوٚو معرفہ، یہِ کیٛاہ گوٚوس؟ نکرہ۔ گوٚو ییٚلہِ گۄڈٕنِچی کنجکشن پھٔٹ، یہِ چھُنہٕ تیٚلہِ موصوف صفت کینٛہہ۔ یہِ بنیو مبتدا خبر، اتھ کرو ہے أسۍ ترجمہٕ۔ قلم نیا ہے۔ مگر ییٚتہِ چھُ یہِ بنان موصوف تہٕ صفت۔ کیٛاہ چھُ بنان؟ موصوف تہٕ صفت۔ موصوف تہٕ صفت۔ دوٚیمِس صوٗرتس منٛز۔ وۄنۍ اگر بہٕ دۄنوَے نکرٕ کِس حالتس منٛز بناوکھ بہٕ یِم موصوف صفت، بہٕ کیٛاہ لیکھٕ؟ القلم، القلم۔ الجدید۔ چھُنا؟ القلم الجدید۔ الجدید سمپل۔ یہِ تہِ چھُ معرفہ، یہِ تہِ چھُ معرفہ۔ چھُنا؟ یِم ٲسۍ پٮ۪ٹھٕ نکرہ۔ یِم کیٛاہ چھِ دۄنوَے؟ معرفہ۔ تۄہہِ کَتھ یِوان سمجھ؟ ییٚلہِ معرفہ آسن موصوف صفت بناوٕنۍ، تیٚلہِ گوٚو یَتھ تہِ ترٛاوُن الف لام، یَتھ تہِ ترٛاوُن الف لام۔ بِلکُل۔ تھوٚوا یاد؟ یَتھ یی تیٚلہِ اَکٕے پیش، یَتھ یی اَکٕے پیش، تنویٖن یی نہٕ کینٛہہ۔ مےٚ ووٚن تۄہہِ، ییٚلہِ الف لام آسہِ یِوان، تیٚلہِ چھَنہٕ تنویٖن یِوان کینٛہہ۔ دوٚیِم، یہِ چھُ مذکر، یہِ چھُ مذکر۔ اہن حظ۔ ترٛیٚیِم، یہِ چھُ واحد، یہِ چھُ واحد۔ چھُنہ؟ آ۔ یِتھے پٲٹھۍ چھِ تھاوُن یاد یہِ بیٛاکھ کَتھ اَتھ منٛز کہِ اگر وۄنۍ مؤنث آسہِ، کیٛاہ؟ مؤنث آسہِ۔ مثال دِمہٕ بہٕ ییٚتھَس تۄہہِ مؤنثٕچ۔ مؤنثٕچ ییٚلہِ مثال دِمو، صبورۃ جمیلۃ۔ صبورۃ جمیلۃ۔ چھُنہ؟ اہن حظ۔ صبورۃ جمیلۃ، ہاں؟ اچھا۔ صبورۃ جمیلۃ۔ وٕچھِو سا۔ گۄڈٕنِچ کَتھ۔ صبورۃ، یَتھ تہِ چھِ تاے تانیث۔ چھا؟ اہن حظ۔ یَتھ چھِنہٕ اَسہِ کَرُن پٔتمِس، یَتھ کیٛاہ چھُ کَرُن پٔتمِس سانہِ؟ یہِ ہن تھٲیتو پینڈِنٛگٕے۔ یہِ ہن لَگہِ نہٕ اَسہِ ضوٚرَتھ۔ کینٛہہ۔ یَتھ چھِ تاے تانیث، یَتھ تہِ چھِ تاے تانیث۔ یِمَن کُن تھٲیِو تُہۍ خیال۔ یَتھ تہِ چھِ پیش، یَتھ تہِ چھِ پیش۔ یَتھ چھِ دو پیش، یَتھ تہِ چھِ دو پیش۔ یہِ گوٚو مرفوع۔ سمجھ آوا؟ صبورۃ اَکٕے بوٹ۔ سمجھ آوا؟ جمیلۃ واحد، یہِ تہِ واحد، یہِ تہِ واحد۔ کَتھ آیا سمجھ؟ اچھا، یہِ تہِ نکرہ، یہِ تہِ نکرہ۔ ژوروے کنڈِشن ییٚلہِ اَتھ فِٹ گٔے، ژوروے کنڈِشن ییٚلہِ اَتھ فِٹ گٔے۔ یہِ چھُ مؤنث کِس حالتس منٛز، یہِ اوس مذکر کِس حالتس منٛز۔ یہِ چھُ مؤنث کِس حالتس منٛز۔ ییٚلہِ یہِ فِٹ گٔے، اَسہِ سمجھ یہِ ہسا چھُ موصوف تہٕ صفت۔ موصوف تہٕ صفت۔ تیٚلہِ کیٛاہ کرو ترجمہٕ ییٚتہِ؟ خوٗبصوٗرت بوٹ۔ خوٗبصوٗرت بوٹ۔ ہے ہٮ۪کو أسۍ ترجمہٕ کٔرِتھ؟ کینٛہہ۔ البتہ اگر وۄنۍ أسۍ لیکھو الصبورۃ جمیلۃ، تیٚلہِ گٔے مبتدا خبر، تیٚلہِ ہٮ۪کو أسۍ ہے کٔرِتھ ترجمہٕ۔ بوٹ خوٗبصوٗرت ہے۔ مگر اَسہِ کیٛاہ ووٚن ییٚتھس؟ موصوف صفت۔ کیٛاہ ووٚن؟ موصوف صفت۔ موصوف صفت۔ سمجھ آوا؟ صبورۃ۔ سمجھ آوا؟ اہن حظ۔ فکرِ توٚرا؟ ہُہ اوس مذکرٕچ مثال، یہِ ٲس مؤنثٕچ مثال۔ تۄہہِ توٚروٕ فکرِ؟ معرفہ کِس صوٗرتس منٛز تہِ ہٮ۪کون أسۍ بنٲیِتھ موصوف صفت، نکرٕ کِس صوٗرتس منٛز تہِ بنٲیِتھ موصوف صفت، مگر موصوف صفتس منٛز گژھِ آسٕنۍ ژورن چیٖزن ہٕنٛز مطابقت۔ کٔژن چیٖزن ہٕنٛز مطابقت؟ ژورن چیٖزن۔ آ، گۄڈٕنیُک اکھ واحد اگر موصوف آسہِ، صفت تہِ واحد۔ واحد آسہِ تثنیہ، یہِ موصوف آسہِ تثنیہ، صفت تثنیہ۔ موصوف آسہِ جمع، صفت تہِ جمع۔ سمجھ آوا؟ اچھا، دوٚیِم، اگر موصوف آسہِ مذکر، صفت تہِ مذکر۔ موصوف آسہِ مؤنث، صفت تہِ مؤنث۔ ترٛیٚیِم، اگر موصوفس پٮ۪ٹھ پیش، صفتس پٮ۪ٹھ تہِ پیش۔ موصوفس پٮ۪ٹھ زبر، صفتس پٮ۪ٹھ تہِ زبر۔ ہاں؟ موصوفس پٮ۪ٹھ زیر، صفتس پٮ۪ٹھ تہِ زیر۔ صفتس پٮ۪ٹھ تہِ زیر۔ سمجھ آوا؟ اَمہِ پتہٕ ژوٗرِم، اگر موصوف آسہِ معرفہ، صفت تہِ معرفہ۔ اگر موصوف آسہِ نکرہ، صفت تہِ گژھِ نکرہ آسُن۔ سمجھ آوا؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔